وٕچھِتھ زینبس کُن ودان کیازِ مولا۔ پیومُت یاد ما چھُ سُہ شامِ غریبا، وٕچھِتھ زینبس کُن ودان۔ نعرۂ حیدری! نعرۂ حیدری! نبی سٕنٛدۍ عاشق چھِنہٕ مُسلمانٕے ہوت کینٛہہ۔ ییٚتھس چھُ اَسہِ ژٔنٛدٕرگامہِ پنڈت برادری ہُنٛد محترم وِجے شنکر جی۔ دَپان، بہٕ کھوٚتُس یَتھ بالَس مولا علی سٕنٛدِ محبت۔ یہِ چھُ اَسہِ، بہٕ دَپہٕ اَکھ کَتھ، بوٗزیو وارٕ۔ اَسہِ چھَنہٕ یِم ایڈوَرٹایز کَرنٕچ ضروٗرت کینٛہہ، مگر یہِ چھُس تۄہہِ تہٕ پانَس وَنان۔ اَسہِ چھِ دیٖنی محفلن منٛز پننٮ۪ن تہِ آسان ژھٹہٕ ژھٹھ کران۔ گویا فکرِ طور علی زاننہٕ خٲطرٕ چھُنہٕ یہِ تہِ کینٛہہ کہِ مُسلمان، علی زاننہٕ خٲطرٕ گژھِ اِنسان شریٖف آسُن۔ بدماش ہیٚکہِ نہٕ علیَس پرٛزنٲوِتھ۔ بوزان چھِوا؟ یِمن چھِ پتہ، یِم چھِ امام حسین سٕنٛدۍ بابہٕ۔ توے خراج عقیدت ادا کرنہٕ، یِم دپان، بہٕ کرا شاہ ولایتس کُن سلام ییٚتھس۔ السلام علیکم۔ جناب، ییٚتہِ یُس یہِ پروگرام ییٚتٮ۪ن یہِ منعقد آو کرنہٕ ڈاکٹر سمیر شفیع صدیقی صٲب سٕنٛدِ ذٔریعہٕ، مےٚ جناب چھُ دِلی خواہش، بیٚیہِ اوس مےٚ دِلی خواہش واریاہ ییٚتٮ۪ن کہِ بہٕ ہسا چھُس، مےٚ چھُ سٮ۪ٹھاہ محبت پیغمبر رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ہسا چھُ مےٚ حضرت علی، ییٚمہِ سُنٛد یہِ ییٚتٮ۪ن آز یہِ شہادتُک دۄہ چھُ، بہٕ ہسا آس اَمہِ مایہِ تہٕ محبتہٕ ییٚتٮ۪ن، تِکیٛازِ أسۍ چھِ بٲے، أسۍ چھِنہٕ الگ الگ کینٛہہ، أسۍ چھِ آمٕتۍ تہِ اَکُے، گژھو تہِ أسۍ ییٚتہِ اَکُے۔ بس جناب، تۄہہِ آس بہٕ ییٚتٮ۪ن مُبارک باد دِنۍ، باقٕے وسلام، شُکریہ۔ مُسلمانن چھِنہٕ صرف شیٖرِنۍ کھیٚنۍ، نابد ٹپٕنۍ۔ قرآن مجید چھُ دپان، "وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ"، بہٕ آزماوہو کینٛہہ چیٖزو سۭتۍ، من الخوف، کُنہِ ساتن آزماوہو خوفہٕ سۭتۍ، وَالْجُوعِ، کُنہِ ساتن آزماوہو بۄچھِ سۭتۍ، وَنَقْصٍ مِنَ الْأَمْوَالِ، کُنہِ ساتہٕ آزماوہو مالس نۄقصان دِنہٕ سۭتۍ، وَالْأَنفُسِ، کُنہِ ساتن جانس نۄقصان دِنہٕ سۭتۍ۔